أسۍ چھِ یوٗٹیوٗب چھِنہ لٔڑکہٕ چلاوان، یوٗٹیوٗب حض۔ اکثر وٕچھ مےٚ، اکثر وٕچھ مےٚ مولوی صٲبنٕے مخالفت کران اکھ أکِس۔ چلو، مولوی صٲبو کرے اکھ أکِس مخالفت، مگر یِمن لڑکن کیٛاہ گوٚو؟ پونٛسہٕ زیننہٕ خٲطرٕ تہِ چھِ یِم منٛزباگ تُلان 5 سیکنڈن، 10 سیکنڈن ہٕنٛز آوُٹ آف کانٹیکسٹ کلپ۔ تۄہہِ چھا توجہ؟ صرف پونٛسہٕ زیننہٕ خٲطرٕ، ویورس بڑاونہٕ خٲطرٕ۔ تۄہہِ چھا توجہ؟ صرف لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ، قسم ہو مےٚ، حلفن چھُس بہٕ ونان، صرف پونٛسہٕ زیننہٕ خٲطرٕ۔ اتھ منٛز تہِ چھُ مقصد دُنیا، صرف دُنیا۔ کٲشرِس پیوٚو زیادٕ تاوان۔ دین بیچ رہا ہے، دنیا کما رہا ہے۔ قرآن بیچ رہا ہے، دنیا کما رہا ہے۔ بیٹی کی عزت بیچ رہا ہے، دنیا کما رہا ہے۔ ییٚتٮ۪ن أمِس چلی چھُ نبی سُنٛد عزت کران بخۄدا، لیکن دُنیا چھُ کماوان۔ اور بیٚیہِ چھُ دم دِوان، یہاں کیا چلے گا، وہ چلے گا، یہ چلے گا، کیا چلے گا؟ بہٕ چھُس ہمیشہٕ در پردٕ کتھ کران، اشاراتن منٛز کتھ کران۔ سُدھرِو، سُدھرِو۔ دروازٕ نٮ۪بر ہیٚکِو نہٕ نیٖرِتھ، دروازٕ نٮ۪بر ہیٚکِو نہٕ نیٖرِتھ۔ خۄداوندِ کریم چھُ رحمان تہِ، سُہ چھُ قہار تہِ۔ یوٗتاہ أسۍ ظُلُم کرو دیٖنس سۭتۍ، اکھ حد چھُ، اکھ حد چھُ۔ سُدھرِو جوانو، پننہِ پانہٕ پٮ۪ٹھ کٔرِو شروٗع، وُنہِ چھُ موقعہٕ۔ أسۍ چھِ سٮ۪ٹھاہ ظُلُم کران دیٖنِ محمدس سۭتۍ۔ أسۍ چھِ صرف دُنیا کماوان، أسۍ چھِ صرف دُنیا، أسۍ چھِ دیٖن مذاق بناوان، أسۍ چھِ دیٖن مذاق بناوان۔ اتھ چھُ سٲرسٕے دُنیا وجہ۔ ونسلم على سيدنا ومولانا محمد صلى الله عليه وسلم، رسوله النبي الأمين الكريم الرؤوف الرحيم، مخبرا وآمرا. أما بعد، قال الله عز وجل في الكلام المبين: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. بل تؤثرون الحياة الدنيا. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. درودِ شریف پرٕ بہٕ، تُہۍ تہِ دۄہرٲیزیو سۭتۍ سۭتۍ۔ جزى الله عنا محمدا ما هو أهله۔ بیٛاکھ درود شریف پرٕ بہٕ، تُہۍ تہِ دۄہرٲیزیو سۭتۍ سۭتۍ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة مائة ألف ألف مرة وبارك وسلم عليهم۔ بیٛاکھ درود شریف پرٕ بہٕ، تُہۍ دۄہرٲیزیو۔ اللهم صل على سيدنا محمد بدر التمام۔ اللهم صل على محمد نور الظلام۔ اللهم صل على سيدنا محمد مفتاح دار السلام۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے دیٖنُک سمجھ۔ اسہِ سارنٕے بنٲیِن دیٖندار۔ اسہِ سارنٕے دِیِن دیٖنُک علم۔ اسہِ سارنٕے دِیِن قرآن و سنتس پٮ۪ٹھ عمل کرنُک توفیق۔ اسہِ سارنٕے دِیِن ٲخرتٕچ تیٲری کرنُک توفیق۔ یِتھ پٲٹھۍ حضرت مولانا ولی محمد رضوی صٲبن فرموو کہِ از گژھِ 2 بجے نمازِ جمعہ، 1 گھنٹہٕ چھُ اسہِ نِش موجود۔ کُنہِ تمہیٖد بغٲر کرٕ بہٕ یِمن قرآنِ مجید کٮ۪ن کلماتِ مبارکہن تحت، یِم مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔرۍ، یِمنٕے کلماتن تحت کلام کرنٕچ کوٗشش۔ تقریباً چھِ یِم کلمات تۄہہِ سارنٕے زبٲنی یاد۔ یہِ چھُ 30مہِ پارِ منٛز سورۃ الاعلیٰ، یَتھ تُہۍ ونان چھِو سبح اسم ربک الاعلیٰ۔ أتھۍ منٛز چھُ آیہ مبارکہ، آیت نمبر 16، بل تؤثرون الحیاة الدنیا۔ أتھۍ آیہ مبارکہس تحت کرٕ بہٕ أزکِس یتھ جمعۃ المبارکہ کِس موقعس پٮ۪ٹھ تۄہہِ برونٛٹھ کنہِ بیان کرنٕچ کوٗشش۔ اللہ رب العزت دِیِن مےٚ عٲجزس پوٚز وننُک توفیق، اسہِ سارنٕے دِیِن پوٚز سمجھنُک توفیق۔ اصل چھِ کتھ یِتھ پٲٹھۍ، امہِ برونٛٹھ چھُ اللہ تعالیٰ اتھ سورس منٛز فرماوان، قد افلح من تزکیٰ، کامیاب گوٚو سُہ ییٚمۍ ہسا پنُن نفس کوٚر پاک۔ وذکر اسم ربہ، پننِس پروردگار سُنٛد ناو کوٚرُن یاد۔ گٔے زٕ کامہِ، اکھ کوٚرُن پنُن نفس پاک، بیٚیہِ کوٚرُن پننِس رۄب سُنٛد ناو یاد، پننِس رۄب سٕنٛدِ ناوٕچ کٔرٕن ذِکِر۔ کٔژ کامہِ گٔے؟ فصلیٰ، بیٚیہِ پٔرٕن نماز۔ کٔژ کامہِ گٔے؟ قد افلح من تزکیٰ، پنُن نفس کوٚرُن پاک تہٕ گوٚو کامیاب۔ امہِ پتہٕ کٔرٕن ذِکرِ رۄب، امہِ پتہٕ کٔرٕن نماز قٲیِم۔ یِم کٔژ کامہِ آیہِ؟ تۄہہِ چھا توجہ؟ یِم ترٛےٚ کامہِ کرن، یِم ترٛےٚ مقام ییٚلہِ رب العزتن بیان کٔرۍ، امہِ پتہٕ چھُ رۄب فرماوان یہِ مقام، بل تؤثرون الحیاة الدنیا۔ اصل چھِ یہِ سوٗرت مکی سوٗرت، یہِ چھِ مکۃ المکرمہس منٛز نٲزِل گٔمٕژ۔ جمہوٗر مفسرین چھِ یی کران بیان۔ حافظ ابن کثیر علیہ الرحمہ چھِ یی فرماوان کہِ یہِ سوٗرت چھِ گٔمٕژ نٲزِل مکۃ المکرمہس منٛز۔ آلوسی بغدادی علیہ الرحمہ چھِ لیکھان، جمہوٗر مفسرین چھِ فرماوان، یہِ سوٗرت ہسا چھِ گٔمٕژ نٲزِل مکہ شریفس منٛز۔ یِتھ پٲٹھۍ یی تۄہہِ سمجھ، تفسیٖرِ مظہریَس منٛز چھِ ثناء اللہ پانی پتی مجددی عثمانی علیہ الرحمہ لیکھان، یا ایھا الاشقیاء، کٲفرن متعلق، اے بدبختو، نہ کوٚروٕ تۄہہِ پنُن نفس پاک۔ کتھ سمجھزیو۔ اے بدبختو، نہ کوٚروٕ تۄہہِ پنُن نفس پاک، نہ کوٚروٕ تۄہہِ پننِس پروردگار سٕنٛدِ ناوٕچ ذِکر، نہ کٔروٕ تۄہہِ نماز قٲیِم، اُلٹہٕ کیٛاہ کوٚروٕ؟ بل تؤثرون الحیاة الدنیا، اُلٹہٕ دِژوٕ تۄہہِ دُنیٲوی زندگی ترجیح، دُنیٲوی لذاتن ترجیح، دُنیٲوی مشاغلن ترجیح، دُنیٲوی کامٮ۪ن ترجیح، دُنیٲوی رونقن ترجیح، دُنیٲوی طیباتن ترجیح، دُنیٲوی چیٖزن ترجیح۔ کرُن اوسوٕ نفس پاک، کرُن اوسوٕ رۄب یاد، کرُن اوسوٕ ذِکرِ حق، کرُن اوسوٕ رب العزت سُنٛد ناو یاد، تٔمۍ سُنٛد نامہِ پاک اوسوٕ جپُن، کرٕنۍ ٲسوٕ نماز قٲیِم۔ اے بدبختو، بل تؤثرون الحیاة الدنیا، اُلٹہٕ دِژوٕ تۄہہِ ترجیح دُنیٲوی زندگی۔ یہِ چھُ لیکھان ثناء اللہ پانی پتی مجددی عثمانی علیہ الرحمہ تفسیٖرِ مظہریَس منٛز۔ امام رازی لیکھان رحمۃ اللہ تعالیٰ علیہ تفسیٖرِ کبیٖرس منٛز، فرماوان، بل انتم تؤثرون عمل الدنیا علی عمل الآخرہ۔ اسہِ مُسلمانن متعلق، اسہِ کلمہ شہادت پرن والٮ۪ن متعلق، اسہِ آمنت باللہ پرن والٮ۪ن متعلق، اسہِ ٲخرتس پٮ۪ٹھ ایمان تھاون والٮ۪ن متعلق، اسہِ دُنیا منٛز نیٖرِتھ حسابس پٮ۪ٹھ ایمان تھاون والٮ۪ن متعلق، اسہِ پُلِ صراطس پٮ۪ٹھ ایمان تھاون والٮ۪ن متعلق، اسہِ جنتس تہٕ جہنمس پٮ۪ٹھ ایمان تھاون والٮ۪ن متعلق فرماوان، رۄب چھُ اسہِ فرماوان، بل تؤثرون الحیاة الدنیا۔ تۄہہِ ہسا دِژوٕ ترجیح، ترجیح گوٚو تھزر، بجر۔ بل انتم تؤثرون عمل الدنیا علی عمل الآخرہ۔ تۄہہِ ترٛٲووٕ ٲخرتٕچ عمل أتی۔ تۄہہِ دِژوٕ دُنیٲیی عملہِ ترجیح۔ ٲخرتٕچ عمل زٲنِوٕ پست، دُنیٲوی عملہِ دیُتوٕ تھزر، دُنیٲوی کامہِ دیُتوٕ تھزر، دُنیٲوی کامہِ دیُتوٕ بجر، دُنیٲوی کامہِ دیُتوٕ عزت، دُنیٲوی کامہِ دِژوٕ ترجیح۔ یہِ تۄہہِ سارنٕے چھُ وٕنکیٚس یِوان لبنہٕ پننِس معاشرس منٛز، پننٮ۪ن زندگین منٛز، پننِس ماحولس منٛز، یا پننٮ۪ن ذہنن منٛز، یا پننٮ۪ن دِلن منٛز، یا پننٮ۪ن فکرن منٛز، یا پننٮ۪ن سونچن منٛز۔ سانٮ۪ن فکرن منٛز دُنیا، سانٮ۪ن سونچن منٛز دُنیا، سٲنِس ماحولس منٛز دُنیا، سٲنِس معاشرس منٛز دُنیا۔ رشتہٕ کیٛاہ؟ دُنیا۔ عزت کتھ چیٖزس؟ دُنیاہس۔ سلام کتھ چیٖزس؟ دُنیاہس۔ قدر کتھ چیٖزس؟ دُنیاہس۔ ویلیو کتھ چیٖزس؟ دُنیاہس۔ سٲنِس معاشرس منٛز ساتھ کتھ میلان؟ دُنیاہس۔ بل انتم تؤثرون عمل الدنيا على عمل الآخرة۔ 20 نفرن منٛز اگر کانٛہہ پٔزیور آسہِ، 19 باسان یِہوٚے پٔزیور اپزیور، 19 باسان پٔزیٲرۍ۔ کیٛازِ؟ اپُز گوٚو غٲلب، پوٚز گوٚو مغلوب۔ یعنی دُنیا گوٚو غٲلب، آخرت گوٚو مغلوب۔ سُے گوٚو، بل تؤثرون الحياة الدنيا۔ تۄہہِ دِژوٕ پننٮ۪ن ذہنن منٛز، پننٮ۪ن دِلن منٛز، پننِس کردارس منٛز، پننِس رفتارس منٛز، پننِس گفتارس منٛز، پننہِ فکرِ منٛز، پننِس سونچس منٛز، پننہِ عملہِ منٛز، پننٮ۪ن مشاغلن منٛز، پننٮ۪ن لذاتن منٛز، پننٮ۪ن کامٮ۪ن منٛز دُنیاہس ترجیح۔ ٲخرت کوٚروُن مغلوب، یعنی ٲخرت چہِ کامہِ کَرِوُن تۄہہِ مغلوب، دُنیٲوی کامہِ کَرِوُکھ غٲلب، دُنیٲوی کامہِ کَرِوُکھ۔ جج بدلاوان فٲصلہٕ I phone موٗجوٗب۔ جج بدلاوان I phone موٗجوٗب۔ یہِ چھِ اکھ مثال، ججی یوت چھُنہٕ ظٲلِم، ییٚمہِ معاشرُک اکھ اکھ فرد چھُ ظٲلِم۔ ییٚمہِ معاشرُک اکھ اکھ فرد چھُ ظٲلِم، ییٚمہِ معاشرُک اکھ اکھ فرد چھُ، بل تؤثرون الحياة الدنيا، اکھ اکھ فرد چھُ ترجیح دِوان دُنیٲوی زندگی، دُنیٲوی زندگی، صرف دُنیا۔ علامہ غلام رسول سعیدی صٲب تہِ چھُ اردو پٲٹھۍ تبیان القرآنس منٛز لیکھان، تُہۍ ہسا چھِو دُنیٲوی مشاغلن، دُنیٲوی لذاتن، ٲخرت کٮ۪ن مشاغلن تہٕ ٲخرت کٮ۪ن لذاتن پٮ۪ٹھ ترجیح دِوان۔ یِتھ پٲٹھۍ امام رازیَن تہِ لیوٚکھ، تُہۍ چھِو دُنیٲوی عملہِ ترجیح دِوان ٲخرت چہِ عملہِ پٮ۪ٹھ۔ یِتھ پٲٹھۍ تفسیر مظہرس منٛز تہِ لیوٚکھ ثناء اللہ پانی پتی علیہ الرحمن تہِ، اے بدبختو، نہ کوٚروٕ تۄہہِ پنُن نفس پاک اور نہ کوٚروُن تۄہہِ رۄب یاد اور نہ کوٚروٕ تۄہہِ نماز قٲیِم، الٹہٕ کیٛاہ کوٚروٕ؟ دُنیٲوی زندگی دِژوٕ تۄہہِ ترجیح۔ کتھ زندگی پٮ۪ٹھ؟ ٲخرت چہِ زندگی پٮ۪ٹھ۔ تمے لیوٚکھ امام غزالی علیہ الرحمن، مےٚ کریو پٔتمہِ لٹہِ لوٗلۍ پورِ عرض، از چھِ کتابن ہٕنٛز بہتات، از چھُ مطالعہ، از چھُ سوشل میڈیا، از چھِ فلاسفرس، آز چھِ سکالرس، آز چھِ لائبریری، آز چھُ کتب خانہٕ، آز چھُ پریس، آز چھُ ہائی ٹیک ایڈوانس ٹیکنالوجی، آز چھُ پروفیسرس، آز چھِ جدیدیت۔ مہ ؤنِو فلٲنۍ چھُ عٲلِم، مہ ؤنِو فلٲنۍ چھُ سکالر، مہ ؤنِو فلٲنِس چھُ یوٗت مطالعہ۔ امام غزالی علیہ رحمہ، یُس جِنن تہٕ اِنسانن اوس فتوا دِوان، ییٚمۍ 10 ؤری گُزٲرۍ مسجد اقصاہس منٛز، یُس 22 وُہُر اوس بغداد چہِ یونیورسٹی منٛز وائس چانسلر، 22 وُہُر، أمۍ کٔر کِتاب بنٛد، کِتاب کٔرٕن بنٛد، دوٚپُن، نہیں، بہٕ چھُس وٲرڈس کران منتقل، بہٕ چھُس سینٹنس کران منتقل، بہٕ چھُس چیپٹر کران منتقل، بہٕ چھُس الفاظ کران منتقل، بہٕ چھُس نہٕ حقائق کران منتقل کینٛہہ، بہٕ چھُس نہٕ معرفت کران منتقل کینٛہہ، بہٕ چھُس نہٕ حقیقت باوان شاگردن کینٛہہ۔ أمۍ کٔر کِتاب بنٛد۔ أمۍ کوٚر رۄخصت یونیورسٹی، مسجد اقصیٰ گوٚو 10 ؤرین، پانٛژھ وقت اوس باجماعت پران۔ باجماعت پٔرِتھ اوس وقتہٕ پتہٕ وقتہٕ کمرس منٛز اژان، 10 ؤری گُزٲرِن یِتھ پٲٹھۍ۔ حقیقت لبنہٕ خٲطرٕ 10 وُہٕرۍ آو، معیار بدلیو، کرائٹیریا بدلیو۔ یِہوٚے غزالی ژاو واپس علیہ رحمہ یونیورسٹی منٛز۔ دوٚپُن، وۄنۍ گژھِ نہٕ سُہ لٔڑکہٕ پاس کینٛہہ یُس پرچہِ کرِ برابر۔ وۄنۍ گژھِ نہٕ سُہ لٔڑکہٕ پاس کینٛہہ یُس کوسچنس لیکھِ آنسر برابر۔ وۄنۍ گژھِ نہٕ سُہ لٔڑکہٕ کلاسس کھٔسِتھ برونٛٹھ کُن کینٛہہ یُس پرچہِ کرِ برابر۔ تیٚلہِ کُس حض گژھِ برابر کلاسس کھٔسِتھ؟ دوٚپُن، وۄنۍ کھسہِ سُہ لٔڑکہٕ برونٛٹھ کُن کلاسس ییٚمِس اخلاق آسن درست۔ امی غزالین لیٚچھ احیاء علوم الدین، یتھ منٛز سورُے دیٖن جمع کوٚرُن۔ امی لیوٚکھ گۄڈٕنِکِس جلدس منٛز، دوٚپُن، فقیہ چھُنہٕ سُہ یُس اجتہاد کرِ، فقیہ چھُنہٕ سُہ یُس استنباط کرِ، فقیہ چھُنہٕ سُہ یُس استخراج کرِ۔ اے امام غزالی علیہ رحمہ، فقیہ کُس؟ چانہِ کتاب چھِ یِوان یورپس منٛز پرنہٕ۔ ویسٹ گوٚو پریشان چون کتاب پٔرِتھ، فقیہ کُس؟ دوٚپُن، فقیہ سُنٛد گۄڈٕنیُک درجہٕ چھُ سُہ ییٚمِس اتھ پٮ۪ٹھ یقیٖن آسہِ، دُنیا کھۄتہٕ چھُ بہتر ٲخرت۔ ییٚمِس اتھ پٮ۪ٹھ یقیٖن آسہِ، یقیٖن، یقیٖن لفظ سمجھو۔ یقیٖن لفظ سمجھو۔ بہٕ چھُس اتھ پٮ۪ٹھ مثال دِوان۔ صحیح مسلمٕچ روایت، فرمووُس تاجدارن عائشہ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ جانور ذبح کوٚرُکھ تہٕ بٲگرووُکھ، فرمونس، بچووُے کیٛاہ؟ عرض کوٚرُن، عائشہ، بچوو یہِ ماز ٹُکرٕ۔ فرمونس، یہِ مہٕ وَن یہِ بچوو، بچوو تہِ یہِ ژےٚ غریٖبن دیُتُتھ، خرٕچ گوٚو تہِ یہِ ژےٚ گرِ تھووُتھ۔ یہِ گژھِ یقیٖن آسُن، یہِ گژھِ مالدارس یقیٖن آسُن، یہِ مےٚ اکاونٹس منٛز چھُ، یہِ گوٚو خرٕچ، یہِ مےٚ غریٖبس دیُت، تہِ گوٚو جمع۔ یقیٖن چھُ پاور، یقیٖن چھُ ایٹم، یقیٖن چھُ طاقت۔ سُہ اوس یقیٖنی، ییٚمۍ یقیٖنن سلمان فارسی 250 وُہُر بُزرگ ننسی دٔریاوس تور۔ سُہ اوس یقیٖنی، سُہ کیٛاہ اوس؟ سُہ اوس یقیٖنی، ییٚمۍ یقیٖنن موسیٰ علیہ السلام ننسی دٔریاوس تور تہٕ وَتھ بنے۔ سُہ کیٛاہ اوس؟ یقیٖن چھُ پاور، یقیٖن چھُ طاقت۔ یتھ پٮ۪ٹھ قسم ہوو تاجدارن ترٛٮ۪ن کتھن پٮ۪ٹھ۔ صحیح حدیثس منٛز فرمووُن، مےٚ چھُس قسم ہاوان خرٕچ کرنہٕ سۭتۍ چھُنہٕ مال کم گژھان کینٛہہ، خرٕچ کرنہٕ سۭتۍ چھُ مال بڑان۔ چھُنہ تِمن بدکٲری کرن واجٮ۪ن کورٮ۪ن ہُنٛد ذِمہٕ دار سُہ مالدار یُس اتھ مالس پٮ۪ٹھ شاہمار بٔنِتھ بیوٗٹھ؟ تمہِ بدکٲری ہُنٛد ذِمہٕ دار چھُ ییٚمہِ معاشرُک سُہ مالدار، ییٚمۍ نہٕ اتھ مالس زکوٰۃ دیُت کینٛہہ۔ تٔمِس غریٖب کورِ چھِ یہِ آزمٲیش، تٔمِس چھُ غُربت، سۄ کوتاہ صبر کرِ۔ ییٚمِس مالدارس چھِ یہِ آزمٲیش، یہِ کوتاہ مال خرٕچ کرِ۔ بل تؤثرون الحیاة الدنیا۔ تۄہہِ دِژوٕ دُنیٲوی رونقن ترجیح، دُنیٲوی لذاتن ترجیح، دُنیٲوی کامٮ۪ن ترجیح، دُنیٲوی مشاغلن ترجیح۔ اکثریت چھِ سانٮ۪ن جوانن ہٕنٛز، یِمن جوانن نہٕ 24 گھنٹن منٛز اکہِ مرتبہٕ تہِ چھُ یِوان موقعہٕ اکھ درود پرنس۔ پانٛژھ بانگ چھِ گژھان دۄہس، اشہد ان محمد رسول اللہ چھُ دۄہس 10 لٹہِ گژھان پانٛژن بانگن منٛز۔ امہِ ساتہٕ چھُنہٕ یِوان أمِس 10 لٹہِ تہِ موقعہٕ، 10 لٹہِ کیٛاہ، اکہِ لٹہِ تہِ موقعہٕ صلی اللہ علیہ وسلم پرنس، اکہِ لٹہِ تہِ۔ یہِ جوان کٔرِن پانس سۭتۍ پانے انصاف، یہِ کٔرِن پانس سۭتۍ پانے کتھٕ۔ أمۍ سُنٛد یہِ ونُن چھا پوٚز، ہم ہیں نبی کے دیوانے؟ یہِ أمۍ سُنٛد ونُن گژھا قبوٗل؟ یہِ کھژا تالوٕ ہیوٚر؟ دیٖن چھُ قربٲنی ژھانڈان۔ تمے فرمو تاجدار کائناتن، قرآنن دوٚپ، یا ایھا المدثر قم فانذر۔ تاجدار کائناتن فرمو، خدیجہ، آرام مۄکلیو، آرام مۄکلیو، آرام مۄکلیو۔ تمے ژٔج عبدالغنیس کرٛیکھ نیٖرِتھ۔ دوٚپُن، دۄہ سون زن گوٚمُت شب، یہِ زن پتھر پیوٚمُت نب۔ کٔمۍ ووٚنُے بہار آو؟ ہا بنگلہٕ بنووُتھ؟ کٔمۍ ووٚنُے بہار آو؟ ہا ناٹہٕ بتہٕ کھیوٚتھ؟ کٔمۍ ووٚنُے بہار آو؟ ہا پلو لٲگِتھ رٕتۍ؟ کٔمۍ ووٚنُے بہار آو؟ ہا I phone چھُے اتھس منٛز؟ دۄہس چھُے انہِ گوٚٹ گوٚمُت۔ یہِ پرٛژھ عبدالغنی کشمیٖریَس۔ دۄہ سون زن گوٚمُت شب، یہِ زن پتھر پیوٚمُت نب۔ کرٛٮ۪کھ دِژٕن پانے، دوٚپُن، وۄنۍ آرزو چھُ یا رب، کانٛژھا بکار یی نا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا۔ کُس بہار؟ خلافت عمر بن عبدالعزیز۔ زکوٰۃ ہٮ۪تھ درٛاے براعظمن منٛز، چھا کانٛہہ زکوٰۃ رٹن وول؟ امیر المومنین دِوان وٲلی یوت چھِ، رٹن وول چھُنہٕ کٕہٕنۍ۔ یِم ٲسۍ مُسلمان۔ یِم ٲسۍ مُسلمان۔ بل تؤثرون الحیاة الدنیا۔ سُہ چھا مُسلمانٕے یُس نبی سٕنٛدۍ کلمہٕ کٕنہِ تہٕ عیسٲیت کرِ قبوٗل پونٛسہٕ خٲطرٕ؟ سُہ چھا مُسلمانٕے یُس نبی سُنٛد کلمہٕ کٕنہِ تہٕ قٲدیٲنیت کرِ قبوٗل پونٛسہٕ خٲطرٕ؟ تَمے بہٕ وَنہٕ سادٕ کٲشِرۍ پٲٹھۍ، سادٕ کٲشُر وَنہٕ بہٕ، تَمے کھوٗژ محمد رسول اللہ۔ بہٕ وَنہٕ سادٕ کٲشُر، تاجدار کھوٗژ۔ بہٕ وَنہٕ سادٕ کٲشُر پنٛنِس جوان بٲیِس سمجھاونہٕ خٲطرٕ۔ بحرین پٮ۪ٹھ آو مال ہٮ۪تھ۔ مال اوٚن صحابو بحرین پٮ۪ٹھ۔ مال گوٚو مسجد نبوی کِس صحنس منٛز جمع۔ صحابہ گٔے خۄش، چونکہ صحابو تُج سختی واریاہ۔ کیٛاہ تُجِکھ؟ سختی تُجِکھ واریاہ۔ بحرین پٮ۪ٹھ ووت مال۔ یہِ چھُ بخاری شریفس منٛز حدیث، کتاب الرقاق۔ بخاری شریفسٕے منٛز چھُ یہِ بیٚیہِ جایہِ حدیث، کتاب الجہاد۔ مسلم شریفس منٛز تہِ چھُ یہِ حدیث، کتاب الزہد۔ ترمذی شریفس منٛز چھُ یہِ حدیث، ابواب القیامہ۔ عمرو بن عوف کرن روایت۔ مولوی صٲب مولوی صٲبس خلاف، مسجد ہُنٛد زیُٹھ بیٚیِس زِٹھِس خلاف۔ مےٚ گژھِ معٲفی دِنۍ۔ سیاست دان سیاست دانس خلاف، مےٚ گژھِ معٲفی دِنۍ۔ اتھ سٲرسٕے ییٚلہِ بہٕ ووٚن دِتھ آس، تۄہہِ چھا توجہ؟ تَلہٕ چھُنہٕ چکر آسان کِہیٖنۍ، تَلہٕ چھُ چکر آسان صرف پیسہ۔ کیٛاہ؟ صرف پیسہ۔ پونٛسُک چکر۔ أمۍ پونٛسن کوٚر رشتہٕ ختم۔ پونٛسہٕ دٔپِتھ کیٛاہ گوٚو؟ دُنیا۔ أمۍ دُنیاہن کوٚر لُکن ہُنٛد دیٖن ختم، لُکن ہُنٛد عزت ختم، لُکن ہٕنٛز عقل ختم، لُکن ہُنٛد دِل ختم۔ رشتہٕ ختم۔ صحابہ گٔے خۄش۔ فجر نماز پرنٲو تاجدارِ کائنات۔ فجر نماز ییٚلہِ ادا فرمووُکھ، توجہ فرمووُکھ صحابہ رضی اللہ تعالیٰ عنہم اجمعینن کُن۔ نگاہِ نبوت سۭتۍ لوٚبُکھ یِہٕنٛز راے۔ یِم گٔے خۄش مال وٕچھِتھ۔ فرمونکھ صحابو، اللہ تعالیٰ کَرِوٕ تۄہہِ مالی وسعت عطا، مگر یاد رکھو، حدیثُک ٲخری حصہٕ کرٕ بہٕ بیان تۄہہِ برونٛٹھ کنہِ، بخاری شریفُک متن۔ مےٚ کریو اکہِ دۄہ تۄہہِ عرض جوانو، مےٚ دپیو، مےٚ چھنہٕ یہِ فکر کہِ تُہۍ چھِو بے روزگار۔ مجھے اس کا غم نہیں ہے، تۄہہِ لٔگوٕ فاقہٕ۔ تاجدارِ کائنات علیہ الصلوۃ والسلام فرمو صحابو، فواللہ ما الفقر اخشى علیکم۔ فقر چھِ ونان عربی پٲٹھۍ، ییٚلہِ تُہۍ فقرس ڈکشنری وٕچھِو، عربی لغت وٕچھِو، فقر چھِ ونان عربی پٲٹھۍ ییٚلہِ انسان یوٗتاہ تنگ دست گژھِ۔ عربی لغت ییٚلہِ تُہۍ فقرس وٕچھِو، فقر دٔپِتھ گوٚو کمرٕچ أڑِج پھٕٹٕنۍ۔ فقر دٔپِتھ گوٚو کمرٕچ۔ فقیٖرس کیٛازِ ونان فقیٖر؟ تۄہہِ چھا توجہ؟ تٔمِس نِش چھُنہٕ پانس نِش آسان۔ تۄہہِ چھا توجہ؟ فقیٖر گوٚو محتاج۔ کمرٕچ أڑِج ییٚمِس پھٕٹہِ، سُہ کیٛاہ پیٚیہِ؟ سُہ ما ہیٚکہِ پانہٕ کٔرِتھ؟ تاجدارِ کائناتو فرمو، فواللہ ما الفقر اخشیٰ علیکم۔ فرمووُکھ، تۄہہِ آسہِ مالی تنگی، دولتٕچ تنگی۔ تاجدارن فرمونکھ، امیُک خوف چھُو نہٕ مےٚ۔ تیوٗت چھا سون غم کٲنٛسہِ یوٗت تاجدارس چھُ؟ نہ، جواب دِیِو۔ جوانو، جواب۔ چھا کٲنٛسہِ؟ چھا کانٛہہ موج یۄس رات کیُتھ تہجدن وۄتھِ، پتہٕ ونہِ، پروردگارا، میٲنِس نیٚچوِس دیٖزِ قبرِ ہٕنٛدِ عذاب نِش نجات؟ چھا کانٛہہ مول یُس رٲتۍ راتس سانہِ مغفرتُک دعا کرِ؟ حریص علیکم بالمؤمنین رؤوف۔ صرف تاجدارِ کائنات علیہ الصلوۃ والسلام۔ تاجدارِ کائناتو فرمو، فواللہ، قسم چھُم رب العزت سُنٛد، اللہ پاک سُنٛد، ما الفقر اخشیٰ علیکم، مےٚ نہ چھُنہٕ یہِ خوف کہِ تُہۍ گٔژھِو تنگ دست، تۄہہِ یی مالی کمی، دولتٕچ کمی، تۄہہِ منٛز یی محتاجی۔ مجھے اس کا غم نہیں ہے، مجھے اس کا خوف نہیں ہے۔ تیٚلہِ کیٛاہ؟ ولکنی اخشیٰ علیکم ان تبسط الدنیا علیکم کما بسطت علی من کان قبلکم۔ مےٚ چھُ امیُک خوف، تۄہہِ گژھیو نہٕ دُنیا وسیع گژھُن، تۄہہِ گژھیو نہٕ مال وسیع گژھُن، تۄہہِ گژھیو نہٕ دولت زیادٕ میلٕنۍ، تۄہہِ گژھیو نہٕ مال زیادٕ میلُن۔ أزیُک اُمتی چھُ تَمچی طلب زیادٕ کران، ییٚمیُک خوف تاجدارِ کائناتن کوٚر۔ کیوں؟ امیُک خوف کیازِ کوٚر تاجدارِ کائناتن؟ فرمون، مےٚ چھُ خوف تۄہہِ پٮ۪ٹھ گژھِ نہٕ دُنیا وسیع گژھُن امہِ آیہِ کینٛہہ، ییٚمہِ آیہِ وسیع گوٚو دُنیا تِمن پٮ۪ٹھ یِم تۄہہِ برونٛٹھ قوم ٲسۍ۔ فتنافسوہا کما تنافسوہا۔ یِم قوم تۄہہِ برونٛٹھ ٲسۍ، تِم پھسے دُنیاہس منٛز، دُنہِکٮ۪ن مشاغلن منٛز، دُنہِکٮ۪ن لذاتن منٛز، دُنہِچٮ۪ن کامٮ۪ن منٛز، دُنہِکِس عیش و عشرتس منٛز۔ تُہۍ تہِ گٔژھِو نہٕ دُنہِکٮ۪ن لذاتن منٛز، دُنہِکٮ۪ن مشاغلن منٛز، دُنہِکٮ۪ن کامٮ۪ن منٛز پھسٕنۍ، یِتھ پٲٹھۍ تِم پھسے۔ وتہلککم کما اہلکتہم۔ اور تُہۍ تہِ گٔژھِو نہٕ ہلاک گژھٕنۍ، تۄہہِ تہِ گوٚژھوٕ نہٕ یہِ دُنیا ہلاک کرُن، یہِ دُنیٲوی وُسعت گٔژھوٕ نہٕ تۄہہِ ہلاک کرٕنۍ، یہِ دُنیٲوی مال و دولت، عیش و عشرت، دُنیٲوی وُسعت، مٲلی وُسعت، دولتٕچ وُسعت، یہِ دُنیٲوی رونق، یہِ دُنیٲوی لذات، یہِ گوٚژھوٕ نہٕ تۄہہِ ہلاک تہٕ برباد کرٕنۍ۔ یِتھ پٲٹھۍ تۄہہِ برونٛٹھ یِم قوم ٲسۍ، تِم تہِ کٔرۍ دُنیٲوی لذاتو، دُنیٲوی وُسعتن ہلاک۔ تُہۍ تہِ گٔژھِو نہٕ تِتھے پٲٹھۍ ہلاک گژھٕنۍ۔ آج آپ دیکھیے اپنا حال۔ مسلمان چھُ زندٕ لاش۔ یتھ قومس ایمان چھُ کتاب اللہس پٮ۪ٹھ، ایمان بالرسول، ایمان بالآخرہ، اتھ قومس چھُے نہٕ رِموٹ پانس اتھِ۔ یہِ قوم چھُ زندٕ لاش، نژناوان چھُس بدل کُس تام۔ اتھ قومس چھے نہٕ زبان پانس اتھِ، بولناوان چھُس بدل کُس تام۔ یتھ قومس ایمان باللہ چھُ، یتھ قومس ایمان بالقرآن چھُ، اتھ چھُے نہٕ ذہن پانس اتھِ، سونٛچناوان چھُس بدل کُس تام، بولناوان چھُس بدل کُس تام، پکناوان چھُس بدل کُس تام۔ ژےٚ منٛز گوٚژھ آسُن زورِ حیدر، فخرِ بوذر، صدقِ سلمان۔ ژےٚ تھووُے برونٛٹھ کنہِ شیٖش محل بنٲیِتھ۔ یہِ چھُے خواب۔ زورِ حیدر سان گژھ کھڑا۔ فخرِ بوذر کر پٲدٕ اور یہِ شیٖش محل کر پاش پاش۔ امہِ شیٖش محل نٮ۪بر وٕچھ، ژٕ گژھ تتھ کائناتس منٛز کھڑا، یتھ کائناتس منٛز نہ چھُ صبح نہ چھُ شام۔ تتہِ چھُکھ مکین تہِ ژٕے، مکان تہِ ژٕے، تتہِ چھُکھ صبح تہِ ژٕے، شام تہِ ژٕے، تتہِ چھُکھ اول تہِ ژٕے، ٲخر تہِ ژٕے۔ تتہِ وَنیو قلندر لاہورین ژےٚ، تٔمِس لیٚچھو خط کٔمۍ تانٮ۪تھ، بہٕ کرٕ در پردٕ کتھ۔ تتہِ وَنیو نے مجدد عصرن ژےٚ، دپیو نے، اگر میں مقصود کل ہوں تو مجھ سے ماورا کیا ہے؟ ژٕ مہٕ پکھ تتھ دُنیاہس پتہٕ پتہٕ، ییٚمہِ دُنیاہُک چانہِ خٲطرٕ خوف کوٚر تاجدارِ کائنات۔ ژٕ مہ دِ غریٖب رشتہٕ دارس دکہٕ، ژٕ مہ دِ غریٖب دوستس دکہٕ، ژٕ مہ دِ غریٖب ہمسایس دکہٕ۔ بل تؤثرون الحیاة، بلکہ تۄہہِ نہ کوٚروٕ نفس پاک، نہ کوٚروُن رۄب یاد، نہ کٔروٕ نماز قٲیِم، حالانکہ بل تؤثرون الحیاة، تۄہہِ دِژوٕ دُنیٲوی زندگی ترجیح۔ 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 امام قرطبی لیکھان تفسیر قرطبیس منٛز۔ جوانو توجہ، یِم چھِ قۭمتی لمحات آسان۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرمان، ییٚلہِ تٔمۍ یہِ آیت پٔر، امام قرطبی لیکھان اتھ آیتس تل کنہِ تفسیر، قرأ هذه الآية، ییٚلہِ تٔمۍ یہِ آیت پٔر، بل تؤثرون الحیاة الدنیا، سورُے چھُ ٹھیٖک تقریباً، یہِ چھُ پاور گژھان شاید نا۔ ییٚلہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یہِ آیت پٔر، سٲری پٔرِو اَکہِ لَٹہِ بُلند آوازِ منٛز یہِ قرآنِ مجیدٕچ آیت، بل تؤثرون، گوٗنٛج تُلِو اَمہِ آیتہِ سۭتۍ گۄڈٕنٮ۪تھ پننٮ۪نٕے دِلن، بل تؤثرون۔ ییٚلہِ عبداللہ بن مسعودن یہِ آیت پٔر، فقال: أتدرون لم آثرنا الحياة الدنيا على الآخرة؟ فرمانکھ، اے صحابو، تۄہہِ چھوا پتہ اسہِ کیازِ دِژ دُنیٲوی زندگی ترجیح ٲخرتس پٮ۪ٹھ؟ اسہِ کیازِ ترٛوو ٲخرت؟ اسہِ کیازِ دِژ نہٕ ترجیح اُخروی زندگی؟ اسہِ کیازِ دِژ ترجیح یتھ دُنیٲوی فٲنی زندگی؟ لأن الدنيا خضرت، کیازِ یہِ دُنیا چھُ سرسبز۔ دُنیا کیٛاہ چھُ؟ دُنیا چھُ خوٗبصوٗرت۔ وعجلت لنا طيباتها وطعامها وشرابها۔ اور یہِ دُنیٲوی یُس یہِ کھٮ۪ن چٮ۪ن چھُ، دُنیٲوی یُس یہِ، اتھ کھٮ۪ن چٮ۪نس منٛز آیہِ جلدی کرنہٕ۔ یہِ چھُنہ نقد، یہِ کیٛاہ چھُ؟ برونٛٹھ کنہِ۔ یہِ چھُ برونٛٹھ کنہِ۔ ولذاتها وبهجتها، اور امِچ رونق، امِچ سبزی، امیُک سبزار، یہِ چھُ اسہِ حٲضِر برونٛٹھ کنہِ۔ والآخرة غيبت عنا، ٲخرت آو اسہِ نِش کیٛاہ تھاونہٕ؟ پوشیدٕ۔ ٲخرت آو اسہِ نِش پوشیدٕ تھاونہٕ۔ فأخذنا العاجلة وتركنا الآجلة۔ چونکہ أسۍ چھِ جلد باز، اَسہِ کوٚر ترک سُہ چیٖز یُس پوشیٖدٕ چھُ اور یُس نقد چھُ، اَسہِ روٚٹ سُے۔ مگر قرآن کیٛاہ چھُ؟ الذين يؤمنون بالغيب۔ با ایمانس تہٕ بے ایمانس چھِ یِہوٚے فرق۔ با ایمان چھُ وننٕے تس، قرآن چھُ گۄڈٕنیتھٕے ونان، ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب۔ با ایمان چھُ وننٕے تس، یُس غٲبس پٮ۪ٹھ ایمان انہِ، یُس غٲبس پٮ۪ٹھ ایمان انہِ۔ أتھۍ تفسیٖرِ قرطبیَس منٛز لیکھان، أتھۍ آیتس تلہٕ کنہِ، اصل مرض بوٗزِو اَسہِ منٛز کیٛاہ چھُ۔ اصل مرض۔ أسۍ چھِ یوٗٹیوٗب چھِنا لڑکہٕ چلاوان، یوٗٹیوٗب حظ۔ اکثر وٕچھ مےٚ، اکثر وٕچھ مےٚ مولوی صٲبنٕے مخالفت کران اکھ أکِس۔ چلو، مولوی صٲبو کرے اکھ أکِس مخالفت، مگر یِمن لڑکن کیٛاہ گوٚو؟ پونٛسہٕ زیننہٕ خٲطرٕ تہِ چھِ یِم منٛزباگ تُلان 5 سیکنڈن، 10 سیکنڈن ہٕنٛز آوُٹ آف کانٹیکسٹ کلپ۔ تۄہہِ چھا توجہ؟ صرف پونٛسہٕ زیننہٕ خٲطرٕ، ویورس بڑاونہٕ خٲطرٕ۔ تۄہہِ چھا توجہ؟ صرف لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ، قسم ہو مےٚ، حلفن چھُس بہٕ ونان، صرف پونٛسہٕ زیننہٕ خٲطرٕ۔ اتھ منٛز تہِ چھُ مقصد دُنیا، صرف دُنیا۔ کٲشرِس پیوٚو زیادٕ تاون۔ دین بیچ رہا ہے، دنیا کما رہا ہے۔ قرآن بیچ رہا ہے، دنیا کما رہا ہے۔ بیٹی کی عزت بیچ رہا ہے، دنیا کما رہا ہے۔ ییٚتٮ۪ن أمِس چلہِ، یہِ چھُ نبی سُنٛد عزت کران بخۄدا، لیکن دُنیا چھُ کماوان۔ اور بیٚیہِ چھُ دم دِوان، یہاں کیا چلے گا، وہ چلے گا، یہ چلے گا، کیا چلے گا؟ بہٕ چھُس ہمیشہ در پردٕ کتھ کران، اشاراتن منٛز کتھ کران۔ سُدھرِو، سُدھرِو۔ دروازٕ نٮ۪بر ہیٚکِو نہٕ نیٖرِتھ، دروازٕ نٮ۪بر ہیٚکِو نہٕ نیٖرِتھ۔ خۄداوندِ کریم چھُ رحمان تہِ، سُہ چھُ قہار تہِ۔ یوٗتاہ أسۍ ظُلُم کرو دیٖنس سۭتۍ، اکھ حد چھِ، اکھ حد چھِ۔ سُدھرِو جوانو، پننہِ پانہٕ پٮ۪ٹھ کٔرِو شروٗع۔ وُنہِ چھُ موقعہٕ۔ أسۍ چھِ سٮ۪ٹھاہ ظُلُم کران دیٖنِ محمدس سۭتۍ۔ أسۍ چھِ صرف دُنیا کماوان۔ أسۍ چھِ صرف دُنیا، أسۍ چھِ دیٖن مذاق بناوان۔ أسۍ چھِ دیٖن مذاق بناوان۔ اتھ چھُ سٲرسٕے دُنیا وجہ۔ کلمہٕ زیوِ پٮ۪ٹھ آسنہٕ سۭتۍ کیٛاہ گوٚو؟ پتہٕے چھَنہٕ کۭتیاہ چھِ کُفرس پٮ۪ٹھ مران، پتہٕے چھَنہٕ کۭتیاہ چھِ مُنافِق مران۔ امام قرطبی لیکھان، حضرت ثابت کرن روایت حضرت انس رضی اللہ تعالیٰ عنہ نِش، فرماوان، قال كنا مع أبي موسى في مسير۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ ٲسۍ حضرت ابو موسیٰ رضی اللہ تعالیٰ عنہ سۭتۍ سفرس منٛز۔ مرحبا، کتھ منٛز؟ ابو موسیٰ رضی اللہ تعالیٰ عنہ سۭتۍ سفرس منٛز ٲسۍ أسۍ۔ والناس يتكلمون ويذكرون الدنيا۔ اتہِ ٲسۍ کینٛہہ مسلمان سفرس منٛز سۭتۍ، یِمو لٲج دُنیہٕچ کتھ کرٕنۍ۔ وُنہِ بڑِ کمِچ کتھ سمجھزیو۔ قال ابو موسیٰ، حضرت ابو موسیٰ رضی اللہ تعالیٰ عنہ فرمو، یا انس، اے انس، اے انس، ان هؤلاء يكاد احدهم يفري الاديم بلسانه فريا۔ فرمونم، اے انس، عنقریبٕے ژٹہِ یِمو منٛز اکھ اکھ شخص پننیو زبانیو سۭتۍ پنُن چمڑٕ۔ یِم کمِچ کتھ ٲسۍ کران؟ أسۍ گاڑِ منٛز کھسو تہٕ دُنیا، گرِ کِچنس منٛز بیٚہمو تہٕ دُنیا، شامس بینچ پٮ۪ٹھ بیٚہمو تہٕ دُنیا، دُکانس منٛز بیٚہمو تہٕ دُنیا، ییٚتٮ۪ن تہِ بیٚہمو صرف دُنیا۔ دٮ۪ماغس منٛز سوار تہٕ دُنیا، دِلس منٛز بسیومُت تہٕ دُنیا، نیٚچوٗ ہیٚچھناوُن تہٕ دُنیا، صرف دُنیا۔ کب تک رہے گا اس دنیا میں؟ کب تک رہے گا؟ قارون تہِ اوس ییٚتہِ، نمروٗد تہِ اوس، فرعون تہِ اوس۔ فرمونس، اے انس، اکھ اکھ شخص ژٹی پننیو زبانیو سۭتۍ پنُن چمڑٕ۔ فتعال فلنذکر ربنا ساعة، ول یوٗرۍ، أسۍ کرہون پنُن رۄب یاد۔ أسۍ کرہون پنُن رۄب یاد۔ ثم قال یا انس، ما صبر الناس ما بطأ بهم۔ فرماوان ابو موسیٰ ہن فرمونم، اے انس، یِمن لُکن کیٛاہ گوٚو؟ یِم لُکھ کٔمۍ چیٖزن رُکٲے خۄداے سٕنٛز اطاعت کرنہٕ نِش؟ یِمن لُکن تتھ دورس منٛز یِم لُکھ کٔمۍ چیٖزن رُکٲے خۄداے سٕنٛز اطاعت کرنہٕ نِش؟ کٔمۍ چیٖزن رُکٲے یِم؟ کیٛاہ وجہ بنیو؟ کیٛاہ دٔلیٖل گٔے؟ قلت الدنیا والشیطان والشہوات۔ فرماوان حضرت انس، مےٚ دوٚپمَس، اے ابو موسیٰ، اکھ رُکٲے یِم دُنیاہن، بیٚیہِ رُکٲے یِم شیطانن، بیٚیہِ رُکٲے یِم شہواتو۔ فرمونم، أمۍ فرمونم واپس، قال لا، أمۍ فرمونم نہ، ولکن عجلت الدنیا وغیبت الآخرہ۔ أمۍ فرمونم نہ، دُنیاہس منٛز آیہِ جلدی کرنہٕ، آخرت آو پوشیٖد تھاونہٕ۔ یعنی دُنیا آو برونٛٹھ کُن ترٛاونہٕ، آخرت آو پوشیٖد تھاونہٕ۔ اما واللہ لو عاینوہا ما عدلوا ولا مالوا۔ فرمونم، اگر یِم أچھو سۭتۍ وٕچھان آخرت، آخرتس برابر تھاوانٕے نہٕ یِم کُنہِ چیٖزس۔ چونکہ یِمو چھُے نہٕ أچھو سۭتۍ آخرت وٕچھمُت، تَمے چھِ یِم ترجیح دِوان کَتھ؟ دُنیاہَس۔ اور بیٚیہِ کَرہَنٕے نہٕ یِم، اگر یِم أچھو سۭتۍ آخرت وٕچھان، یِم کَرہَن نہٕ تیٚلہِ شک تہٕ تردُد۔ وجہ چھُ یِہوٚے، یِمو چھُے نہٕ أچھو سۭتۍ آخرت وٕچھمُت، یِم چھِ ترجیح دِوان کَتھ؟ دُنیاہَس۔ دُنیاہٕے چھُ یہِ وجہ، یِم چھِ نہٕ تَمے رۄبہٕ سٕنٛز اطاعت کَران، یِمَن چھُ یہِ سوار گوٚمُت کیٛاہ؟ دُنیا۔ بس دُنیا۔ بڑٮ۪ن بڑٮ۪ن یِم دعویٰ چھِ کران، أسۍ ہسا چھِ لُکن ہاوان خۄداے سٕنٛز وتھ، تِمن گوٚمُت سوار دُنیا۔ بس دُنیا۔ اَمیُک مطلب گوٚو، دُنیا چھُ ترٛاوُن تہٕ جنگل چھُ اَژُن۔ تہِ ہیٚچھنٲے نہٕ أسۍ تاجدارِ کایناتو۔ بہٕ کَرٕ تۄہہِ حدیث بیان، حٲران گٔژھِو۔ دُنیا ترٛاوَن وٲلِس چھُ زٲہِد وَنان۔ کیٛاہ؟ یہِ نہٕ کانٛہہ وَنہِ وۄنۍ کانٛہہ صوٗفی، لٲگِو سا ژھیٚنۍمٕتۍ پَلو، لٲگِو سا زیوٗٹھ پھٮ۪رن، لٲگِو سا واجہِ 15، رٔٹِو سا ججیٖر۔ نہ، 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 ایسا نہیں ہے۔ دُنیا ترٛاونس کٔر ڈیفینیشن پانے بیان جناب محمد رسول اللہ۔ دُنیا ترٛاون وول کُس گوٚو؟ پٔرِو ترمذی شریف، ابواب الزہد۔ حضرت ابو ذر کرن روایت رضی اللہ تعالیٰ عنہ، فرماوان، الزہادۃ فی الدنیا لیست بتحریم الحلال ولا اضاعۃ المال۔ تاجدار کائناتو فرمو، زٲہد گوٚو نہٕ سُہ، دُنیا ترٛاون وول گوٚو نہٕ سُہ، یُس حلال ترٛایہِ، نکاح ترٛایہِ، مال ترٛایہِ، باغات ترٛایہِ، جائیداد ترٛایہِ، پراپرٹی ترٛایہِ، دکانداری ترٛایہِ، ایسا نہیں ہے، ایسا نہیں ہے۔ تیٚلہِ کیٛاہ؟ فرمووُکھ، ولكن الزهادة في الدنيا أن لا تكون بما في يديك أوثق مما في يد الله۔ فرمووُکھ، یہِ تٔمِس پانس نِش مال آسہِ، تتھ پٮ۪ٹھ گژھِ نہٕ تٔمِس بھروسہٕ آسُن کینٛہہ، تٔمِس گژھِ بھروسہٕ آسُن تتھ پٮ۪ٹھ یہِ خۄدایس نِش آسہِ۔ سُے گوٚو دُنیا ترٛاوان۔ یقیٖن گژھٮ۪س نہٕ پننِس مالس پٮ۪ٹھ آسُن کینٛہہ، یقیٖن گژھٮ۪س آسُن تتھ پٮ۪ٹھ یہِ کس نِش آسہِ۔ اسبابن پٮ۪ٹھ گژھٮ۪س نہٕ نظر آسٕنۍ کینٛہہ، نظر گژھٮ۪س آسٕنۍ مسبب الاسبابس پٮ۪ٹھ۔ وۄنۍ چھِم کرور تہٕ وۄنۍ چھِم لچھ۔ ییٚتہِ گژھٮ۪س نہٕ آسُن مال کینٛہہ، ییٚتہِ دِلس منٛز گژھٮ۪س نہٕ مال آسُن کینٛہہ، ذہنس منٛز گژھٮ۪س نہٕ مال آسُن کینٛہہ۔ بیٚیہِ گژھِ نہٕ مالس پٮ۪ٹھ سُہ شہمار بٔنِتھ آسُن کینٛہہ، مالٕکۍ حقوٗق گژھِ سُہ ادا آسُن کران۔ بل تؤثرون الحياة۔ اے انس، یِمن چھُ یہِ دُنیا گوٚمُت سوار، أمۍ دُنیاہن چھِ رُکٲومٕتۍ یِم رۄبہٕ سٕنٛز اطاعت کرنہٕ نِش، رۄبہٕ سٕنٛز اطاعت کرنہٕ نِش۔ دوستو، حدیث پرٕ بہٕ، چونکہ بہٕ ہٮ۪کہٕ نہٕ اتھ حدیثس وضاحت کٔرِتھ کینٛہہ، واریاہ چیٖز چھِ موانع، موقعہٕ چھُنہٕ، موقعہٕ دٔپِتھ گوٚو نہٕ، وقت چھُنہٕ مےٚ اتھ شرح کرنس کینٛہہ، وقت چھُ، ٹایم چھُ، البتہ یہِ زمانہٕ چھُنہٕ کینٛہہ کہِ بہٕ ہٮ۪کہٕ اتھ شرح کٔرِتھ۔ ییٚمِس امہِ حدیثُک شرح آسہِ بوزُن، سُہ ہیٚکہِ مےٚ انفرٲدی مِلِتھ۔ بہٕ بوزناوَن سُہ امہِ حدیثُک شرح۔ ییٚمِس سمجھُن آسہِ، سُہ سمجھِ اشارن منٛز۔ یہِ چھُ ابو داؤدس منٛز حدیث۔ حضرت ثوبان چھُ روایت کران رضی اللہ تعالیٰ عنہ، کتاب الملاحم، حدیث بوٗزِو۔ قال رسول الله، يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها۔ گۄڈٕ بوٗزِو تُہۍ، قصعتن چھُ عربیَس منٛز وَنان پیالَس۔ یہِ وَنو لۄکٹِس پیالَس تہِ، بٔڑِس پیالَس تہِ۔ مےٚ چھُ صحیح مسلمس منٛز حدیث پوٚرمُت، نبی پاکن اوس بانہٕ، تتھ بانس ٲسۍ کینٛہہ صحابہٕ صٲب تُلان، یعنی اَکُے صحابہٕ صٲب اوس نہٕ تتھ تُلان، تتھ ٲسۍ کینٛہہ صحابہٕ صٲب تُلان۔ پتہٕ ٲسۍ سٲری واریاہ صحابہٕ صٲب أنٛدۍ أنٛدۍ تتھ اِکوَٹہٕ تشریٖف تھاوان تہٕ تناوُل تتھ منٛز کران۔ تتھ تہِ چھِ قصعہ ونان۔ اتھ چھُ اتھ حدیثس مترجمینو ترجمہٕ کوٚرمُت دسترخوان۔ کیٛاہ؟ اتھ حدیث کِس لفظس دسترخوان۔ وۄنۍ تُہۍ بوٚڑ بانہٕ سمجھوا، دسترخوان سمجھوا، مےٚ چھُنہٕ تتھ سۭتۍ غرض کینٛہہ۔ غرض چھُ سُہ چیٖز یتھ پٮ۪ٹھ واریاہن کرو دعوت، دپوکھ، "ؤلِو یِیِو کھیٚیِو، ؤلِو یِیِو بوٗزِو۔" تاجدار چھِ فرماوان، اسہِ یِمن کِتابہِ پٮ۪ٹھ ایمان چھُ، رۄبس پٮ۪ٹھ ایمان چھُ، ٲخرتس پٮ۪ٹھ ایمان چھُ، تاجدارس پٮ۪ٹھ ایمان چھُ، امہِ نٮ۪بر یِم چھِ، کٲم ہیٚیِو، امہِ نٮ۪بر یِم چھِ، تِمن مُتعلق فرماوان اسہِ، فرماوان ہیو وقتا واتہِ۔ کیٛاہ واتہِ؟ یِم سٲری کرن دعویٰ تۄہہِ پٮ۪ٹھ۔ یِم سٲری کرن تۄہہِ پٮ۪ٹھ۔ تِتھے پٲٹھۍ کرن یِم تۄہہِ پٮ۪ٹھ دعویٰ، یِتھ پٲٹھۍ دستار خانس پٮ۪ٹھ چھُ کھٮ۪ن چٮ۪ن آسان تیار۔ یِم کرن سٲری یِکوَٹہٕ رٔلِتھ دعویٰ، ؤلِو ہو کھیٚیِو۔ ؤلِو ہو۔ بہٕ ہٮ۪کہٕ نہٕ زیادٕ وضاحت کٔرِتھ کینٛہہ۔ ؤلِو ہو کھیٚیِو۔ یِم کرن دعویٰ سٲری۔ دٮ۪ماغس ہیٚزیو کٲم۔ فقال قائل، اتہِ ووٚتھ ونن وول۔ تاجدارس برونٛٹھ کنہِ ووٚتھ ونن وول۔ عرض کوٚرُن، ومن قلة نحن یومئذ، ٹاٹھۍ نبی، ییٚمہِ دۄہ یہِ گژھِ، تمہِ دۄہ آسو أسۍ کم۔ تمہِ دۄہ آسو أسۍ کم۔ قال بل انتم یومئذ کثیر۔ ٹٲٹھۍ نبیَن فرمونس، نہ، تُہۍ ٲسِو تمہِ دۄہ ساروی کھۄتہٕ زیادٕ۔ تعدادس منٛز ٲسِو تُہۍ تمہِ دۄہ ساروی کھۄتہٕ زیادٕ۔ جوانو، ییٚتہِ چھُوا؟ چلٲیِو سوشل میڈیا اکھ أکِس خلاف۔ کٔرِو لیٚکھٕ اہل حدیث حنفیَن خلاف۔ حنفیَن کٔرِو ترٛےٚ دٔرۍ، دیوبند، بریلوی تہٕ جمٲعت۔ تہٕ بریلوی تہِ کٔرِو پانہٕ ؤنۍ ژور دٔرۍ۔ کٔرِو، لٔڑِو، لٔڑِو، کٔرِو ٹُکرٕ پانہٕ ؤنۍ۔ یہِ خۄش چھُو تہِ کٔرِو۔ أکِس أکِس ٹُکرَس بَنٲیِو ہَتھ ہَتھ ٹُکرٕ، کٔرِو۔ وٕچھِو تاجدار کیٛاہ فرماوان۔ وَنَن وول چھُ وَنان، ٹاٹھۍ نبی، أسۍ آسوا تَمہِ دۄہ کَم؟ یعنی یِمَن کلمہ محمد آسہِ، تِمو بغٲر یِم آسَن، تِم سٲری گژھن اَکھ۔ اکھ گٔژھِتھ کرن کلمہ محمد والٮ۪ن خلاف دعویٰ، ؤلِو ہو، کھیٚیوُکھ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ دستار خانس پٮ۪ٹھ چھِ نعمتہٕ آسان تیار۔ ہُمۍ ونن وٲلۍ ووٚن ٹٲٹھِس نبیَس، ٹاٹھۍ نبی، تمہِ دۄہ آسو أسۍ تعدادس منٛز کم۔ ٹٲٹھۍ نبیَن فرمونس، نہ، ساروی کھۄتہٕ زیادٕ۔ ولکنکم غثاء، غین، غین ثا، غثاء، کغثاء السیل۔ وارٕ بوٗزِو۔ ٹٲٹھۍ نبیَن فرمونس، تُہۍ ٲسِو تَمہِ دۄہ ساروی کھۄتہٕ زیادٕ، مگر یِہوٚے ژھۄٹھا ہیوٗ، زَن آسہِ سہلابَس منٛز ژھۄٹھ یِران۔ اَمہِ سۭتۍ کیٛاہ گوٚو کرورو سۭتۍ تہٕ لَچھو سۭتۍ؟ مےٚ چھُ باسان، دیٖنُک ساروی کھۄتہٕ بوٚڑ دُشمن سُہ، یُس فرقہٕ بنایہِ، یُس ٹُکرٕ کرِ۔ اور مےٚ چھُ باسان، ٹٲٹھِس نبیَس ساروی کھۄتہٕ نزدیٖک سُہ، یُس مُسلمانن اکھ دی بنٲیِتھ، یُس جوڑنٕچ کوٗشِش کرِ۔ اور مےٚ چھُ باسان، ساروی کھۄتہٕ نزدیٖک سُہ، یُس نبی سٕنٛدِس سۄنتس رٲچھ کرِ، نبی سٕنٛدِس سۄنتس کُن پکنایہِ۔ اور بیٚیہِ یُس کتھٕ کم کرِ، پریکٹیکلی زیادٕ کرِ، عملی کرِ کینٛژھا۔ بوٗزِو، بہٕ تہِ بوٗزِو۔ بل تؤثرون، تۄہہِ دِژوٕ کتھ زندگی ترجیح؟ تُہنٛز حیثیت، تعداد آسہِ ساروی کھۄتہٕ زیادٕ، حیثیت کیٛاہ آسہِ؟ ژھۄٹھ۔ کتھ منٛز یِران؟ وَلَيَنزِعَنَّ اللَّهُ مِن صُدُورِ عَدُوِّكُمُ الْمَهَابَةَ مِنكُمْ۔ یِم تۄہہِ دُشمن آسنو، تُہُنٛد روب آسہِ نہٕ تِہنٛدٮ۪ن دِلن منٛز، تُہُنٛد روب آسہِ تِہنٛدیو دِلو منٛز نٮ۪بر درٛامُت۔ بہٕ تہِ بوٗزِو۔ وَلَيَقْذِفَنَّ اللَّهُ فِي قُلُوبِكُمُ الْوَهْنَ۔ تُہنٛدٮ۪ن دِلن منٛز آسہِ وہن۔ مُسلمانن ہٕنٛدٮ۪ن دِلن منٛز کیٛاہ آسہِ؟ فقال قائل یا رسول اللہ وما الوهن؟ اتہِ ووٚن ونن وٲلۍ، ٹاٹھۍ نبی، وہن کیٛاہ گوٚو؟ قال حب الدنیا۔ فرموس، تتھ ونان دُنیہُک محبت۔ دُنیہُک محبت۔ قتل قتل چھُ کرناوان کٲشُر بیٚیِس رۄپیو خٲطرٕ۔ رۄپیو خٲطرٕ کرناوان قتل۔ وکراہیت الموت، موتٕچ آسِوٕ نفرت، دُنیہُک آسِوٕ محبت۔ بل تؤثرون الحیات الدنیا، تُہۍ دِیِو دُنیٲوی زندگی ترجیح، صرف دُنیا۔ جعل سٲزی دُنیا خٲطرٕ، اَپُز دُنیا خٲطرٕ، دھوکہٕ دُنیا خٲطرٕ، اَپُز قسم دُنیا خٲطرٕ۔ مےٚ ووٚن اوترٕ تہِ کَتہِ تام، مےٚ چھُ انسان العیونس منٛز پوٚرمُت، ٹنٛگمرگہِ شاید، سیرت الحلبیہ یتھ ونان چھِ۔ مکہٕکۍ ٲسۍ عریانے کران کٲفِر کعبس طواف، 360 بُتن ٲسۍ نمان۔ تتھ کفر کِس عالمس منٛز تہِ ییٚلہِ تِم پانہٕ ؤنۍ وعدٕ کرہن، وعدٕ، تِم ٲسۍ دپان، "ہو، اپُز نہ کٔرۍزیو نہٕ۔" بہٕ چھُس دپان، خۄدا رسولس پتہٕ آو سا شامس، تیٚلہِ تہِ کرن اپُز۔ 30 پارن پتہٕ آو سا شامس، تیٚلہِ تہِ کرن اپُز۔ بیٚیہِ سٕنٛدِس عزتس گِنٛدنس چھِنہٕ أسۍ کھوژنٕے۔ ٲخری حدیث پرٕ بہٕ۔ أزیُک حدیث۔ یِم ٲسِو ونان اویس قادری چھُ تیز۔ لہجہِ کُنہِ ساتہٕ تیز گژھنس ٲسِو أنٛدرٕ کِنۍ سمجھان اتھ پٔتۍ کِنۍ کوتاہ دُکھ چھُ۔ اتھ پٔتۍ کِنۍ کوتاہ دُکھ چھُ۔ یہِ ما چھُ تنہا اتھ فکرِ پٔتۍ کِنۍ کھڑا گوٚمُت؟ أمِس ما دٔچھِنۍ کِنۍ تہِ دھوکہٕ لٔگۍ مٕتۍ؟ أمِس ما کھوورِ کِنۍ تہِ پٔنٛزی یٲتۍ، دٔچھِنۍ کِنۍ تہِ پٔنٛزی یٲتۍ؟ أمِس ما کھیوٚمتُے یوت وٕنیُک تانٮ۪تھ؟ أمِس ما ژٔپی یٲتۍ لٔگۍ مٕتۍ؟ أمِس ما لوٗٹُے یوت وٕنیُک تانۍ آمُت کرنہٕ؟ أمِس ما دھوکہٕ یوت وٕنیُک تانۍ آمُت دِنہٕ؟ تَلہٕ أمِس پرٛژھاو أسۍ تنہٲیی منٛز، ژےٚ کیٛاہ کوٚرمُت وٕنیُک تانٮ۪تھ؟ یوٚژھمُت کیٛاہ ژےٚ وٕنیُک تانٮ۪تھ؟ ٲخری حدیث پرہو بہٕ۔ ٲخری حدیث۔ بہٕ چھُس پننہِ زندگی منٛز ایکسٹریم اینڈس پٮ۪ٹھ ووتمُت۔ ایکسٹریم اینڈس پٮ۪ٹھ۔ اسلامن چھُ اکُے چیٖز تھوٚومُت منع، سُہ گوٚو خۄدکٔشی۔ کیٛاہ گوٚو؟ سُہ گوٚو خۄدکٔشی۔ مگر امام بخاریَس وٲتۍ ٲخری ایام۔ ییٚمہِ ساتہٕ امام بخاریَس نہ اوس یور گژھنَس وار، نہ اوس یور گژھنَس وار، پتہٕ ووٚن امام بخاریَن لاسٹَس، دوٚپنَس، "خدایا، وٕنکٮ۪س دِ مےٚ موت۔" امام بخاری اوس دیٖن زانان، تَمہِ ساتہٕ آو امام بخاریَس موت، رحمتہ اللہ تعالیٰ علیہ۔ تُہۍ جوان چھِو مےٚ پتہٕ پتہٕ آسان کانٛہہ کانٛہہ۔ تُہۍ چھِو وٕچھان، یہِ کیٛاہ کرِ، بہٕ کیٛاہ کرٕ؟ بہٕ تہِ چھُس جوانٕے۔ تُہۍ چھِو وٕچھان، یہِ کیٛاہ ایکشن کرِ، بہٕ کیٛاہ ایکشن کرٕ؟ بہٕ تہِ چھُس جوانٕے، بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ مےٚ نِش چھِ کَتھ۔ بہٕ چھُس آسان ژھانٛڈان، بہٕ کۄس کَتھ وَنہو تۄہہِ؟ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ بیٚیہِ کیٛاہ، مےٚ نِش کیٛاہ چھُ؟ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ اہن حظ، مےٚ نِش چھِ زندگی، مےٚ کٔر نہٕ رۄپَے جمع کینٛہہ۔ بیٚیہِ، مےٚ ؤنِو، بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ مگر تُہۍ سوٗنٛچِو پننہِ جایہِ، بہٕ ما ہٮ۪کہٕ تۄہہِ کُنہِ جایہِ ٲخرس کھڑا گٔژھِتھ؟ بہٕ ما ہٮ۪کہٕ تۄہہِ قیامت کِس میدانس منٛز کُنہِ جایہِ دعویٰ گیٖر گٔژھِتھ؟ تۄہہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری بنان، یُس یُس میٲنۍ کتھ چھُ بوزان۔ یہِ نہٕ کینٛہہ مےٚ نزدیٖک چھا کانٛہہ، مےٚ دوٗر چھا کانٛہہ، کُنہِ جایہِ ما ہٮ۪کہٕ بہٕ ٲخرس کھڑا گٔژھِتھ۔ ٲخری کتھ کرٕ بہٕ عرض۔ یہِ چھُ مشکاتس منٛز حدیث۔ فرماوان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھُ کعب بن مالک کران روایت۔ فرماوان، ما ذئبان جائعان ارسلا فی غنم۔ فرماوان، اگر زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ ترٛاوہوکھ، اگر زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ ترٛاوہوکھ ژھاوجن ہٕنٛدِس جبس منٛز، فی غنم بأفسد لها ما ذئبان جائعان أرسلا فی غنم بأفسد لها۔ تِم زٕ بۄچھِ ۂتۍ رامہٕ ہوٗنۍ واتناون نہٕ تیوٗت نۄقصان یِمن ژھاوجن ہٕنٛدِس جبس۔ تُہۍ چھِوا ییٚتہِ؟ تِم واتناون نہٕ اتھ یوٗتاہ نۄقصان۔ تُہۍ کٔرِو پانے خیال، پانے سوٗنٛچِو تُہۍ، جوانٕے یٲتۍ چھِو، خۄدایَن چھو عقل دِژمٕژ۔ من حرص المرء علی المال والشرف۔ کوٗتاہ نۄقصان؟ ییٚمِس شخصس مالٕچ لالٕچ آسہِ، بیٚیہِ آسٮ۪س عزتٕچ لالٕچ۔ ؤنِو بڑِ بڑِ، کمِچ لالٕچ؟ ییٚمِس شخصس مالٕچ لالٕچ تہٕ عزتٕچ لالٕچ آسہِ، یوٗتاہ تٔمِس یِمو دۄیو لالچو سۭتۍ دیٖنس واتہِ نۄقصان، تیوٗت نۄقصان واتہِ نہٕ دۄیو بۄچھِ ۂتیو رامہٕ ہوٗنیو سۭتۍ ژھاوجن ہٕنٛدِس جبس نۄقصان کینٛہہ۔ کیازِ؟ سُہ وٕچھِ نہٕ مال حٲصِل کرنہٕ خٲطرٕ نہ حلالٕے تہٕ نہ حرامٕے، نہ پوٚزُے تہٕ نہ اَپزُے، نہ حقٕے تہٕ نہ ناحقٕے، نہ دھوکھے تہٕ نہ پوٚزُے۔ تُہۍ چھِوا ییٚتہِ؟ سُہ وٕچھِ نہٕ یہِ کینٛہہ۔ پننہِ کُرسی خٲطرٕ وٕچھی نہٕ سُہ بیٚیہِ سُنٛد عزت تہٕ بیٚیہِ سٕنٛز بے عزتی۔ سُہ گِنٛدِ بیٚیہِ سٕنٛدِس عزتس۔ بل تؤثرون الحیاة، تۄہہِ دِژوٕ کتھ زندگی ترجیح؟ قد افلح من تزکیٰ، کامیاب گوٚو سُہ شخص ییٚمۍ پنُن نفس پاک کوٚر۔ وذکر اسم ربہ، بیٚیہِ کٔرٕن پننِس پروردگار سٕنٛز ناوٕچ یاد۔ فصلی، پتہٕ کٔرٕن نماز قٲیِم۔ مگر قرآن دپان، نہ کوٚروٕ تۄہہِ نفس پاک، نہ کٔروٕ پننِس پروردگار سٕنٛدِ ناوٕچ یاد، نہ کٔروٕ نماز قٲیِم، بل تؤثرون الحیاة الدنیا، تۄہہِ دِژوٕ دُنیٲوی زندگی ترجیح۔ والآخرة خیر و ابقیٰ۔ رووُ کیٛاہ، ٲخرت چھُ امہِ دُنیٲوی زندگی کھۄتہٕ بہتر، بیٚیہِ چھُنہٕ ٲخرت فٲنی کینٛہہ، تتھ چھُ بقا۔ ییٚلہِ جنتس أژِو، ندا دِنہٕ وول دی ندا، ہیو جنتیو، مرُن مۄکلیو، زندگی چھو ابداً ابدا مبارک۔ جنتیو، دود مۄکلیو، صحت چھو مبارک۔ جنتیو، بُجر مۄکلیو، جوانی چھو مبارک۔ تمے فرمو قاسم صٲبن، فرمووُن، جنتی چھِ نصف خدٲیی۔ نصف خدٲیی کیازِ چھِ؟ سورہ کہف ونان، یُس سورہ کہف اوس مسلم شریف کہِ حدیث مطابق نبی صٲب پران پرٛٮ۪تھ جمعہ ممبر پاکس پٮ۪ٹھ۔ راوی دپان، مےٚ گوٚو سورہ کہف یِتھے پٲٹھۍ یاد، نبی اوس پرٛٮ۪تھ جمعہ ممبرس پٮ۪ٹھ پران، نبی اوس ممبرس پٮ۪ٹھ جمعہ دۄہ پران سورہ کہف۔ أتھۍ منٛز چھِ ترٛیٚیمِس رکوعس منٛز، ادخلوها، أژِو جنتس، بسلام، سلامتی سان، ذلک یوم الخلود، از چھُ یہِ دٲخل گژھنُک دۄہ، واپس کڑِوٕ نہٕ کانٛہہ۔ لهم ما یشاؤون فیہا، اتھ جنتس منٛز چھُ یِہنٛدِ خٲطرٕ تی، کیٛاہ سنا، یہِ یِم اتہِ یژھن تہٕ تی بنہِ۔ اتہِ چلہِ تی یِم یژھن۔ ولدینا مزید۔ رۄب دپان، امہِ مزید تہِ چھُ اسہِ نِش کیٛاہ تانٮ۪تھ۔ مفسرین کران تفسیر، ولدینا مزید گوٚو خداے سُنٛد دیٖدار۔ خداے سُنٛد دیٖدار۔ وۄنۍ چھُ فٲصلہٕ پانس اَتھِ۔ کُس کوکُن؟ وَهَدَيْنَاهُ النَّجْدَيْنِ۔ اَسہِ ہایَکھ دۄشوَے وَتہٕ۔ قرآن دَپان، اَسہِ ہایَکھ۔ بیٚیہِ جایہِ دَپان، اما شاکرا و اما کفورا۔ کانٛہہ بنہِ شاکر، کانٛہہ بنہِ کفور۔ اَسہِ چھُ اُمید خداوندِ کریم سٕنٛدِ رحمتٕچ، اَسہِ کرِ اصلُک، پروردگارا، اَسہِ کر اصلُک ہدایت۔